اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ کلاس چھُ اَسہِ ترٛیٚیِمہِ ہُنٛد، مضموٗن چھُ اُردو، موضوع چھُ سبقَس ناو حضرت محمد صلی اللہ علیہ وسلم۔ حضرت محمد صلی اللہ علیہ وسلم، یہِ چھُ گوٚبرو سبقَس ناو۔ چوٗنٛکہِ گوٚبرو، یُس یہِ حضرت محمد صلی اللہ علیہ وسلم آسہِ، تۄہہِ آسیو أمۍ سُنٛد ناو بوٗزمُت۔ یہِ ہسا اوس ٲخری پیغمبر، یہِ ہسا چھُ ٲخری پیغمبر۔ اَمہِ پتہٕ یی نہٕ کانٛہہ بیٚیہِ کانٛہہ پیغمبر۔ پیغمبر گوٚو سُہ، یُس خۄدا صٲبُن پیغام اوس لوٗکَن تام واتناوان، تٔمِس چھِ وَنان پیغمبر۔ یعنی کم و بیش چھِ آمٕتۍ وٕنیُک تام یِم پیغمبر آمٕتۍ چھِ دُنیاہَس کُن مبعوث کرنہٕ، یِم خۄدا صٲبَن سوٗزمٕتۍ، تِم چھِ کم و بیش، یعنی کم و بیش گوٚو کم یا زیادٕ، 124,000، 124,000۔ یُس گۄڈٕنیُک پیغمبر اوس، تٔمِس، یُس گۄڈٕنیُک پیغمبر آو، تٔمِس اوس ناو حضرت آدم علیہ نبینا علیہ الصلوۃ والسلام۔ ٹھیٖک، گۄڈٕنیُک پیغمبر اوس حضرت آدم۔ یعنی یُس ٲخری پیغمبر اوس، تٔمۍ سُنٛد ناو چھُ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ چوٗنٛکہِ گوٚبرو، أسۍ چھِ أمۍ سٕنٛدی اُمتی، أسۍ چھِ أمۍ سٕنٛدی اُمتی۔ کٔمۍ سٕنٛدۍ؟ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ۔ بنٛدٕ چھِ أسۍ خۄدایہِ سٕنٛدۍ، اُمتی چھِ أسۍ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ۔ یعنی یہِ روٗد تۄہہِ یاد، گۄڈٕنیُک پیغمبر اوس، تٔمِس اوس ناو حضرت آدم علیہ نبینا علیہ الصلوۃ والسلام، ٲخری پیغمبر حضرت محمد صلی اللہ علیہ وسلم۔ أسۍ چھِ أمۍ سٕنٛدی اُمتی، أسۍ چھِ أمۍ سٕنٛدی اُمتی۔ بنٛدٕ چھِ خۄدایہِ سٕنٛدۍ، بنٛدٕ چھِ خۄدایہِ سٕنٛدۍ۔ بنٛدٕ گوٚو سُہ یُس عبادت آسہِ کران یا یُس غُلٲمی آسہِ کران۔ کٔمۍ سٕنٛز؟ أسۍ چھِ کران خۄدا صٲبٕنۍ غُلٲمی، أسۍ چھِ خۄدا صٲبٕنۍ غُلام، أسۍ چھِ خۄدا صٲبٕنۍ بنٛدٕ، أسۍ چھِ خۄدا صٲبٕنۍ عبادت کران، تٔمۍ سٕے عبادت کران۔ عبادتس لایق چھُ خۄدا، تٔمِس ورٲے چھُنہٕ دُنیاہَس منٛز عبادتس لایق کانٛہہ۔ ٹھیٖک؟ یِہوٚے سبق چھِ أسۍ پَرُن حضرت محمد صلی اللہ علیہ وسلم۔ وٕچھِو، پیارے بچوں، حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں عرب کے شہر مکہ میں ہوئی۔ آپ کے والد ماجد کا نام جناب عبداللہ تھا۔ ان کا انتقال آپ صلی اللہ علیہ وسلم کی ولادت سے کچھ مہینے پہلے ہی ہو گیا تھا۔ آپ صلی اللہ علیہ وسلم کی والدہ محترمہ کا نام بی بی آمنہ تھا۔ ولادت کے چند مہینے بعد آپ صلی اللہ علیہ وسلم کو حلیمہ سعدیہ نے دودھ پلایا۔ انہوں نے آپ صلی اللہ علیہ وسلم کی کفالت کی اور اس طرح وہ آپ کے رضاعی ماں بنے۔ آپ صلی اللہ علیہ وسلم 6 سال کے ہوئے تو والد انتقال کر گئے۔ پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبدالمطلب نے کی۔ 8 سال کے ہوئے تو عبدالمطلب بھی وفات پا گئے۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ ابو طالب نے آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ نہایت پیار اور محبت کے ساتھ کی۔ وٕچھِو سا، یہِ چھُ پیارے بچو، پیارے بچو گوٚو ٹاٹھیو گوٚبرو، ٹاٹھیو شُریو۔ سمجھ چھا یِوان؟ أسۍ چھِ وَنان پیارے بچو۔ یہِ چھِ وَنان حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں عرب کے شہر مکہ میں ہوئی۔ تۄہہِ چھوا پتہ گوٚبرو یہِ پیدائش کیٛاہ گوٚو؟ پیدائش گوٚو سُہ ییٚمہِ دۄہ اِنسان زٮ۪وان چھُ، یعنی پیدائش گوٚو سُہ دۄہ ییٚمہِ دۄہ اِنسان زٮ۪وان چھُ، تَتھ چھِ وَنان پیدائش۔ پیدائش چھِ وَنان اُردو پٲٹھۍ جنم تہِ، اَتھ چھِ وَنان ولادت تہِ، اَتھ چھِ وَنان أسۍ ڈیٹ آف بٔرٕتھ تہِ، یا بٔرٕتھ ڈے، انگریزی پٲٹھۍ وَنان بٔرٕتھ ڈے، یعنی جنم دِن۔ یعنی پیدائش گوٚو سُہ دۄہ ییٚمہِ دۄہ اِنسان زٮ۪وان چھُ، أسۍ چھِ وَنان پیدائش، یعنی جنم دِن، زٮ۪نہٕ دۄہ یَتھ وَنان چھِ۔ دَپان یُس سُہ ٹوٹھ نبی صلی اللہ علیہ وسلم اوس، یہِ ہسا اوس زامُت کر؟ 570 عیسوی میں، 570 عیسوی میں عرب کے شہر مکہ میں ہوئی۔ دَپان آز برونٛہہ لگ بگ 570 عیسوی۔ آز کیٛاہ چھِ؟ آز چھِ 2021 عیسوی۔ کیٛاہ چھِ؟ 2021 عیسوی۔ یہِ ہسا اوس آز برونٛہہ 570 عیسوی زامُت۔ اگر أسۍ 2021 والو 570، کوتاہ؟ 2021، اَتھ اگر أسۍ والو 570، کیٛاہ والوس؟ 570۔ أکِس والو 0 تہٕ 1، 12 والو 7 تہٕ 5، ییٚتہِ روٗدۍ 9، 9 والو 5، 4، یعنی کم و بیش 1450 ؤری۔ آز برونٛہہ 1450 ؤری اوس ٹوٹھ نبی صلی اللہ علیہ وسلم زامُت کَتہِ؟ عرب کے شہر مکہ میں ہوئی۔ عربس منٛز چھُ اکھ شہر اکھ، یتھ شہرس ونان شہرِ مکہ، شہرِ مکہ۔ یعنی عربُک اکھ شہر اکھ، عرب گوٚو سعودی عربیہ۔ أتھۍ منٛز اکھ شہر تَتھ ناو مکہ، تٔتۍ ہسا اوس ٹوٹھ نبی صلی اللہ علیہ وسلم زامُت۔ آپ صلی اللہ علیہ وسلم کے والد ماجد کا نام جناب عبداللہ تھا۔ یعنی ٹٲٹھِس نبی صلی اللہ علیہ وسلم یُس مول اوس، تٔمِس اوس ناو عبداللہ۔ تۄہہِ چھُ یی تھاوُن یاد کہِ ٹوٹھ نبی صلی اللہ علیہ وسلم زاو 570 عیسوی عربہٕ کِس شہرس مکس منٛز۔ مٲلِس اوسُس ناو عبداللہ، مٲلِس اوس ناو عبداللہ۔ ان کا انتقال آپ صلی اللہ علیہ وسلم کی ولادت سے کچھ مہینے پہلے ہی ہو گیا تھا۔ دَپان، یُس یہِ ٹوٹھ نبی صلی اللہ علیہ وسلم اوس، أمۍ سٕنٛدِس مٲلِس سُنٛد انتقال سُہ گوٚو ٹوٹھ نبی صلی اللہ علیہ وسلم زٮ۪نہٕ برٛونٛہٕے، زٮ۪نہٕ برٛونٛہٕے۔ یعنی ٹوٹھ نبی صلی اللہ علیہ وسلم ہسا اوس وۄنۍ پننہِ ماجہِ ہٕنٛدِس شِکمَسٕے منٛز، ٹھیٖک؟ سُہ نہ سا اوس نہٕ وۄنۍ دُنیاہَس آمُت کینٛہہ۔ أمۍ سُنٛد مول سُہ گوٚو ییٚمہِ دُنیا انتقال کٔرِتھ۔ انتقال گوٚو منتقل ہو جانا، یعنی مرنا، گزر جانا۔ آپ صلی اللہ علیہ وسلم کی والدہ محترمہ کا نام بی بی آمنہ تھا۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز ماجہِ اوس ناو کیٛاہ؟ بی بی آمنہ۔ تۄہہِ چھُ یی تھاوُن یاد، یہِ ہسا اوس زامُت ٹوٹھ نبی صلی اللہ علیہ وسلم مکہ شہرس، مکس منٛز، کر؟ 500 عیسویس منٛز۔ مٲلِس اوس ناو عبداللہ، ماجہِ اوس ناو بی بی آمنہ۔ ولادت کے چند مہینے بعد آپ صلی اللہ علیہ وسلم کو حلیمہ سعدیہ نے دودھ پلایا۔ دَپان، ییٚلہِ ولادت، یُس ہسا یہِ زاو، تَمہِ پَتہٕ کینٛہہ ٹایم ہسا گوٚو کٲم، یُس اکھ زٔنۍ اکھ ٲس، ییٚمِس ناو اوس حلیمہ سعدیہ، حلیمہ سعدیہ، تٔمۍ ہسا چیٚنوو ٹوٹھ نبی صلی اللہ علیہ وسلم دۄد۔ انہوں نے آپ صلی اللہ علیہ وسلم کی کفالت کی اور اس طرح وہ آپ کی رضاعی ماں بنی۔ رضاعی ماں گوٚو دودھ پلانے والی ماں، یَتھ وَنان چھِ کٲشِر پٲٹھۍ گوٚو رضاعی ماں گوٚو دۄدٕ مٲج۔ یعنی حلیمہ سعدیہن ہسا چیٚنوو یہِ دۄد کُس؟ ٹوٹھ نبی صلی اللہ علیہ وسلم۔ سُہ ہسا بنے یِتھ پٲٹھۍ أمِس دۄدٕ مٲج۔ یعنی أمۍ کیٛازِ چیٚنوو یہِ دۄد؟ چوٗنٛکہِ أمِس اوس نہ پننہِ ماجہِ، یُس أمِس ٲس بی بی آمنہ رضی اللہ تعالیٰ عنہا، کیٛاہ تٔمِس اوس نہ پَنُن دۄد کِنہٕ نہ؟ یہِ چھُنہٕ معاملہٕ کینٛہہ۔ چوٗنٛکہِ عربَس منٛز اوس دستوٗر رٮ۪واج، چوٗنٛکہِ عربَس منٛز چھِ واریاہ گرم آسان، واریاہ سیٚکیُل چھُ یہِ آسان، واریاہ زیادٕ گرم۔ یہِ گرم چھُنہٕ لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ آسان موزوٗن کینٛہہ۔ تَوَے اوس عربَس منٛز رٮ۪واج، ییٚلہِ تہِ کانٛہہ بَچہٕ زٮ۪وان اوس، پَتہٕ ٲسۍ تٔمِس دِوان گامچہِ کٲنٛسہِ زَنہِ، چوٗنٛکہِ گامَس منٛز اوس آسان موسم ٹھنٛڈ، بیٚیہِ اوس آسان ہوا واریاہ اَصٕل۔ یِم ہسا ٲسۍ اَمہِ موٗجوٗب دِوان یِمَن زَنٮ۪ن اَتھِ، یِم ٲسۍ دَپان، "تُہۍ رٔچھِو سا یِم سٲنۍ شُرۍ، یِمَن دِیِو دۄد، یِمَن کٔرِو کِفالت 2-4 ؤرِیَن"، چوٗنٛکہِ گۄڈٕنِکۍ 2-4 ؤرۍ چھِ آسان بَچہٕ سٕنٛدِ خٲطرٕ واریاہ نازُک، لۄکُٹ موسم آسان چھِ۔ چوٗنٛکہِ دَپان ٲسۍ، یِمَن ہسا ٲسۍ نہٕ یِم لۄکٕٹۍ بَچہٕ ہٮ۪کان عربٕچ یہِ تٔپِش، یہِ گرمی برداشت کٔرِتھ کینٛہہ۔ اَمے خٲطرٕ ہسا آو ٹوٹھ نبی صلی اللہ علیہ وسلم أکِس زَنہِ أکِس حوالہٕ کرنہٕ، ییٚمِس ناو اوس حلیمہ سعدیہ۔ تٔمۍ ہسا چیٚنوو یہِ دۄد، سُہ ہسا بنے یِتھ پٲٹھۍ أمِس دۄدٕ مٲج۔ آپ صلی اللہ علیہ وسلم 6 سال کے ہوئے تو والدہ انتقال کر گئے۔ وٕچھِو کیٛاہ چھُ۔ زٮ۪نہٕ برٛونٛہٕے اوس خۄدا صٲبَن أمۍ سُنٛد مول ییٚمہِ عالمہٕ منٛز تُلمُت، ییٚمہِ دُنیا منٛز۔ دَپان ٹوٹھ نبی صلی اللہ علیہ وسلم ییٚلہِ 6 وُہُر ووت، وۄنۍ ہسا گُزرے أمِس مٲج تہِ۔ کُس؟ Be be Amna. پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبدالمطلب نے کی۔ پرورش گوٚو دیکھ بھال کرنا۔ پرورش گوٚو دیکھ بھال کرنا۔ یعنی پَتہٕ سا گٔے کٲم، ییٚلہِ سُہ أمِس مٲج تہِ وۄنۍ گُزرے، 6 وُہُر وٲتِتھ، پَتہٕ سا گٔے أمۍ سٕنٛز یہِ پرورش، أمۍ سٕنٛز تربیت سا کٔر أمۍ سٕنٛدۍ دادا۔ دادا گوٚو بٕڈبب، یعنی مٲلۍ سُنٛد مول، تٔمِس چھِ وَنان دادا، ماجہِ ہُنٛد مول، تٔمِس چھِ وَنان نانا، ٹھیٖک؟ یعنی یُس أمِس بٕڈبب اوس، تٔمِس ناو عبدالمطلب، تٔمی ہسا کٔر أمۍ سٕنٛز پرورش، کفالت وغیرہ۔ 8 سال کے ہوئے تو عبدالمطلب بھی وفات پا گئے۔ وٕچھِو عجیٖب معاملہٕ کیٛاہ اوس۔ دَپان ٹوٹھ نبی صلی اللہ علیہ وسلم ییٚلہِ 8 وُہُر ووت، یہِ عبدالمطلب یُس أمِس یہِ دادا اوس، یہِ تہِ ہسا گوٚو ییٚمہِ دُنیا منٛز انتقال کٔرِتھ۔ وہ بھی وفات پا گئے، یعنی سُہ تہِ ہسا گوٚو یہِ دُنیا ترٛٲوِتھ۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ وۄنۍ ہسا کٔر أمۍ سٕنٛز پرورش، دیکھ بھال، رٲچھ راوَٹھ کٔمۍ؟ أمۍ سٕنٛدۍ پیٚترَن، ییٚمِس ناو اوس ابو طالب۔ ابو طالب اوس أمِس پیٚتر، عبدالمطلب اوسُس دادا، بٕڈبب۔ ابو طالب نے آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ نہایت پیار اور محبت کے ساتھ کی۔ تو یُس ابو طالب اوس، أمۍ ہسا روٚچھ ٹوٹھ نبی صلی اللہ علیہ وسلم تِتھ پٲٹھۍ، یِتھ پٲٹھۍ پَنُن شُر مول رَچھان چھِ۔ آوا تۄہہِ سَمجھ؟ یعنی وٕچھ تُہۍ یی، یُس ٹوٹھ نبی صلی اللہ علیہ وسلم اوس، تۄہہِ چھُ یِہوٚے تھاوُن یاد، یہِ ہسا زاو 570 عیسوی عربہٕ کِس شہرس مکس منٛز۔ أمۍ سٕنٛدِس مٲلِس اوس ناو عبداللہ۔ کیٛاہ اوس ناو مٲلِس؟ عبداللہ۔ أمۍ سٕنٛزِ ماجہِ اوس ناو بی بی آمنہ۔ ٹھیٖک۔ حلیمہ سعدیہ یُس اوس، سُہ ہسا اوس أمِس رضاعی ماں، یعنی دۄدٕ مٲج۔ ٹوٹھ نبی صلی اللہ علیہ وسلم سُنٛد یُس بٕڈبب اوس، تٔمِس اوس ناو عبدالمطلب۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِس پیٚترَس اوس ناو ابو طالب۔ ٹھیٖک۔ باقی شُکریہ۔